داؤد صٲب تُہُنٛد شُکریہ جُڑنہٕ خٲطرٕ تۄہہِ اوسوٕ لُکَن نِش یَوٕ پٮ۪ٹھ چاڑورَس منٛز یُس تہِ تۄہہِ رقم کوٚروٕ جمع کیٛاہ کیٛاہ کوٚروٕ تہٕ وٕنکٮ۪ن چھُو تُہۍ تَتِنَس تہٕ کیٛاہ کیٛاہ اوٚنوٕ تۄہہِ یوٚتنَس تہٕ وٕنکٮ۪ن چھُو تُہۍ ییٚتنَس اَسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ اُمید چھِ سٲری آسان ٹھیٖک اللہ تعالیٰ تھٲینو سارنٕے صحت سلامت وۄنۍ چھِ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر کہِ ییٚمۍ اللہ تعالیٰ ہَن أسۍ ییٚمہِ کامہِ خٲطرٕ چُنۍ بیٚیہِ چھِ أسۍ تِمن لُکن ہِنٛدۍ شُکُر گُزار یِمو اَسہِ ییٚمہِ کامہِ خٲطرٕ ڈونیشن دیُت. اَسہِ اوٚن وٕنکیٚس یور 2000 mm پٕلاے وُڈ, اکھ گٲڑۍ أنۍ اَسہِ, بیٚیہِ أنۍ اَسہِ کیٚنٛہہ میڈِسن اکھ زٕ بۄکٕس, تہٕ بیٚیہِ أنۍ اَسہِ کیٚنٛہہ بوٗٹ. بیٚیہِ چھِ اَسہِ سٹیشنٔری آیٹم, کاپی, پیٚن, پینسل, بیٚیہِ وایٹ بورڈ یِم زَن اَسہِ تَتہِ پٮ۪ٹھ یور أنۍ, کیازِ کہِ پَلو تہِ ٲسۍ گٔمٕتۍ واریاہ جمع, یِمو تہِ ڈونیٹ کوٚر پَلو وغیرہ, تہٕ تِم تھٲے اَسہِ چاڑرَس منٛزٕے وٕنکیٚس سٹور اَمہِ غرضہٕ موٗجوٗب کہِ ییٚتے پٮ۪ٹھ سَوونُکھ اَسہِ کہِ اَسہِ ہسا چھِ پَلو ییٚتہِ یِم زَن ایٚکسَس چھِ واریاہ زیادٕ چھِ, راشن سُہ تہِ ہسا گوٚو واریاہ زیادٕ اَسہِ. اَسہِ چھِ ییٚتِکۍ کمیٹی میٚمبر ماسٹر جی تہِ, یِم وَنن تۄہہِ پانہٕ تہِ کہِ ییٚتہِ کَمہِ کَمہِ چیٖزٕچ ضروٗرت ٲس, تہٕ یہِ اَسہِ گرِ مطلب جمع کوٚر پَلو وغیرہ کہِ یِمو ووٚن کہِ تہِ ہسا چھُنہٕ یور اَننٕچ ضروٗرت کِہینۍ نہٕ, یِم کَنسٹرٛکشنَل آیٹم چھِ تِمے یٲتۍ چھِ اَننٕچ ضروٗرت, باقٕے مٔزیٖد پرٛژھو أسۍ ماسٹر جی یَس تہِ. ماسٹر جی کیٛاہ روٚٹوٕ تۄہہِ داوٗد صٲبَس نِش, کیٛاہ کیٛاہ سامان اوٚنوٕ تۄہہِ داوٗد صٲبَن؟ اَسہِ روٚٹ جِناب پَلاے وُڈ 2000 mm یُس نہٕ وٕنِس تانۍ یَتھ وڑوَنَس منٛز زانٛہہ چھُ آمُت, موٚٹ پَلاے ییٚمِچ اَسہِ ضوٚرَتھ ٲس. أسۍ چھِ مشکوٗر یِمو لُکو تۄہہِ پونٛسہٕ دیُتمُت, تُہۍ چھُو صحیح اِستعمال کوٚرمُت. بیٚیہِ رٔٹۍ اَسہِ بوٗٹھ, بیٚیہِ رٔٹۍ اَسہِ کاپی, بیٚیہِ چھِ میڈِسَن تَتھ منٛز. أسۍ چھِ تۄہہِ لُکَن ہٕنٛز سٮ۪ٹھاہ مشکوٗر. تُہۍ کیٛاہ پوٗرٕ جموں کشمیٖر کٮ۪ن لُکَن ہٕنٛدۍ مُختلِف یِم مُسلِم اِدارٕ چھِ تِہِنٛدۍ چھِ أسۍ زَبردست مشکوٗر. تِمو دیُت وٕنکیٚنَس ساتھ, تِمو دیُت ثٲبِت کٔرِتھ کہِ مُسلمٲنی چھِ وٕنہِ زِندٕ. لِہذا سٲنۍ گُزٲرِش چھِ یِہوٚے, یِہٕنٛدِ خٲطرٕ یۄس ضوٚرَتھ چھِ, اَسہِ کوٚر برونٛٹھ تہِ گُزٲرِش, پَلو وَلو وٲتۍ یورٕ کٲفی, تِہِنٛز ضوٚرَتھ چھَنہٕ اَسہِ کینٛہہ. اگر تُہۍ کُنہِ مُختلِف اِدارو جمع آسن کٔرمٕژ, سانہِ طرفہٕ چھُ اِجازت یِم تَتہِ غریٖب لُکھ آسن, یتیٖم آسن, تُہۍ کٔرِو تِمن سُہ تقسیٖم. البتہ اَسہِ چھُ وٕنکیٚنَس ٹیٖنٕچ ضوٚرَتھ, اَسہِ چھِ پَلیِچ ضوٚرَتھ, اَسہِ چھِ سیرٮ۪ن ہٕنٛز ضوٚرَتھ. یِم ترٛےٚ آیٹَم چھِ اہم یِہٕنٛز اَسہِ ضوٚرَتھ چھِ. بیٚیہِ گٔژھۍ آسٕنۍ ڈرٛم یِمن منٛز تقریٖباً 2-2 کویِنٹَل پھل واتن, تِکیٛازِ یِمن دوٚد سورُے اَسہِ. یِمن نِش چھِنہٕ نہ مکانہٕ نہ چھُ کینٛہہ, یِمن گوٚژھ تیُتھ کینٛہہ آسُن یَتھ منٛز یہِ پھل تہِ گژھِ ہے جمع. کینٛہہ ووت اَسہِ نِش سامان, یہِ کوٚر اَسہِ تقسیٖم اکھ اکھ زٕ, تہٕ مٔزیٖد چھِ اَسہِ یِمن ڈرٛمن ہٕنٛز تہِ ضوٚرَتھ. یہِ حظ یہِ أسۍ چھِ تۄہہِ لُکن ہٕنٛدۍ مشکوٗر, تُہۍ وٲتِو یِتھِس سردی ہِنٛدِس موسمَس منٛز, بیٚیہِ یِتھِس پہاڑس منٛز, یوٚت اِنسان یوٚت آز جِن چھُ کھوژان. رٮ۪تہٕ کالَس چھُ دُنیا یِوان یور اَسہِ نِش, مُختلِف چھِ یِوان, ٹوٗرِسٹ چھِ یِوان, مگر آز چھُنہٕ یَتھ موسمَس منٛز یَتھ پہاڑَس کُن وٕچھِتھ تھر وۄتھان سارنٕے. تُہۍ وٲتِو یوٚت اَسہِ نِش, أسۍ چھِ تُہٕنٛدۍ سٮ۪ٹھاہ مشکوٗر. اللہ تعالیٰ دِن رِیاست جموں کشمیٖر کٮ۪ن لُکَن, تِمن لُکَن یِمو اَسہِ مدد کوٚر یَتھ مُصیٖبتہٕ کِس زَدَس وقتَس منٛز, تِمن کٔرِن اللہ تعالیٰ آباد, تِمن کٔرِن بجا, تِہنٛدٮ۪ن بَچن ہٲیِن رُت بار. سٲنۍ دُعا چھِ یِہوٚے. 313 بُلڈ ڈونیٹر کشمیٖر والنٹیٲرٕس ان کی طرف سے جو ہمارے پاس چیزیں میسر ہوئی جو اثر زدگان ہیں وارڈ 1 کے اندر, ان کو جو گائیڈ لائن کی تھی وہ ابابیل نے کی تھی کہ کون کون سی چیزوں کی ضرورت تھی, ان چیزوں کو مد نظر رکھ کر انہوں نے وہ چیزیں پرووائڈ کی ہیں. اس کی تفصیل اس طرح ہے کہ پلائی ووڈ 22 mm 65 پتے اور اس طریقے سے جو جوتے ہیں مختلف سائز کے 2 نگ, ادویات, میڈیسن 2 پیٹیاں, کاپیاں و پین 500, وائٹ بورڈ 2 عدد, یہ سب کمیٹی نے وصول کر کے انشاءاللہ مستحقین تک پہنچایا جائے گا.